محترم قیوم صاحب، چیئرمین ٹرسٹ شاہِ ہمدان میموریل، و محترم نذیر احمد مجو صاحب، استاذ العلماء اسد اللہ مصباحی صاحب، ڈاکٹر و مفتی محمد ابراہیم صاحب، جمعیہ اراکینِ شاہِ ہمدان میموریل ٹرسٹ و جمعیہ علماء و سامعین، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ الحمد لله، الحمد لله رب العالمين، الصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله الطيبين الطاهرين وأصحابه أجمعين، أما بعد. أستعيذ بالله السميع العليم من الشيطان الرجيم. اهدنا الصراط المستقيم. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. مولاي صل وسلم دائما أبدا على حبيبك. محمد سيد الكونين والثقلين، محمد والفريقين من عرب ومن عجم. أبدا على حبيبك خير الخلق كلهم. مولاي صل وسلم. يا رب بالمصطفى بلغ مقاصدنا، يا رب بالمصطفى بلغ مقاصدنا، فاغفر لنا ما مضى يا واسع الكرم. مولاي صل وسلم دائما أبدا على حبيبك. وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. تمہیدی کلمات بغٲر سپدٕ بہٕ تۄہہِ گوشہِ گُزار کہِ مےٚ بوٗز ڈاکٹر مفتی محمد ابراہیم صٲبُن خطاب۔ الحمدللہ، دل گوٚو محظوظ، مسرت۔ امہِ پتہٕ بوٗز اسد اللہ مصباحی صٲبُن بیان، روحس سپٕز شادمٲنی۔ بہٕ اوسُس أتھۍ مسرتس سۭتۍ کہِ وۄنۍ گوٚو وقت ژیر، موسمی حالات چھِنہٕ تَمہِ سازگار، دوٗر دراز آسہِ لوٗکن واتُن، اس لیے کرو وۄنۍ دعا، صلوۃ و سلام پتہٕ، مگر یِہنٛز شوق کینٛہہ فرمٲیِو اَسہِ۔ چوٗنٛکہِ تُہۍ ٲسِو بوزان، اسد اللہ مصباحی صٲب ٲسۍ وٕنۍ فرماوان، تِمن صاحبن ہُنٛد تذکرٕ، یِمو پانے چھُ رسالہٕ اکھ لیوٗکھمُت، تتھ چھُ ناوٕے رسالے ہمدانیہ۔ کیٛاہ چھُس ناو؟ رسالے ہمدانیہ۔ تتھ اندر چھُ یِمو پانے کوٚرمُت تذکرٕ، ہمدان کس چھِ ونان۔ یِمو کوٚر وُنۍ بیان۔ ہمدان چھُ ونان یُس عالمِ کُل آسہِ۔ اس لیے چھُنہٕ أکِس عام انسان سٕنٛدِس تصورس اندر کہِ ولی، یہِ چھِ یِہنٛز زندگی آسان ملٹی ڈائمنشنل زندگی۔ یِہنٛدِس کتھ کتھ ڈائمنشنس پٮ۪ٹھ کرِ انسان کتھ، اتھ گژھِ طویل وقت آسُن، طویل مجلس گژھِ آسُن۔ وۄنۍ ییٚتنس بِہِتھ آو مےٚ ذہنس اندر، منٛزٕ باگ کرٕ بہٕ أکِس جایہِ اکھ تذکرٕ حضرت شاہ ہمدان رحمت اللہ علیہ و رضوانن ہُنٛد، کہِ ییٚلہِ تِم پننِس پیٖر مرشدس نِش مکمل سپٕدۍ ولایتس اندر۔ کتھ اندر؟ ولایتٕکۍ منازل ییٚلہِ طے گٔے، مکمل گٔے، وۄنۍ فرمو پیٖر مرشدن، پنٕنۍ مرشدن، تُہۍ نیٖرِو وۄنۍ سیروا فی الارض کرنہٕ خٲطرٕ۔ کمہِ خٲطرٕ؟ سیروا فی الارض۔ قرآنٕچ آیت، سیروا فی الارض وانظروا کیف کان عاقبۃ المکذبین۔ سیروا فی الارضس اندر اوس یہِ راز مضمر کہِ یِم چھِ ولایتس اندر مکمل، مگر تیٚلہِ تہِ نیران یِتھ کٔنۍ ماچھ بناون والٮ۪ن آسہِ پتہ۔ تِم چھِ کُنہِ جایہِ ماچھ گن لاگان، چھِنہ لاگان؟ ماچھ گن ییٚلہِ تِمن باسہِ کہِ کُنہِ علاقس اندر چھِ از کِکر کُلٮ۪ن ہٕنٛز بہار چلان، جوبن شباب، تِم لاگن پنٕنۍ ماچھ، تِم ڈبہٕ تٔتنسٕے نٮ۪بر نِن، ییٚتہِ ییٚتہِ یِمن باسہِ پوش، مختلف قٕسمٕکۍ پوش، پوش چھِ پننِس بہارس پٮ۪ٹھ، یِم چھِ پنٕنۍ یِم ماچھ گن نِوان تٔتنسٕے۔ وجہ کیٛاہ چھُ؟ امہِ مۄکھٕ کہِ اتٮ۪ن تُلن یِم مختلف پوشہٕ کٮ۪ن یِمن پوشن پٮ۪ٹھ ویوٗر، یہِ کرن یِمن ماچھ گنن منٛز جمع۔ پیٖر مرشدن کوٚر یہِ مکمل۔ امہِ پتہٕ آو حکم، وۄنۍ کٔرِو تُہۍ سیروا فی الارض، تُہۍ نیٖرِو۔ اتھ منٛز اوس یہِ غرض غایت، کُنہِ جایہِ ما آسہِ تیُتھ ماچھ کیُتھ پوشا، ییٚمہِ پوشُک یہِ ویوٗر تُلہِ، تُلنے آسہِ أمِس وُنہِ، سُہ ویوٗر تُلِتھ تہِ یورٕ واپس۔ درٛاے حضرت شاہ ہمدان۔ سٲرسٕے بلادِ اسلامیہس چھِ یِوان سٲر کٔرۍ کٔرۍ، یتھ منٛز تِم 1400 ولی کٲملن سۭتۍ چھِ کران ملاقات۔ کۭتِہن؟ کۭتِہن؟ تتہِ کیٛاہ کوٚرُکھ حٲصِل؟ اڑیو دِتۍ خرقۂ ولایت۔ أکِس مجلس اندر ٲسۍ 400 ولی کٲمل موجود، ییٚتٮ۪ن تِمن ملاقات گوٚو۔ اڑیو دِتۍ خرقۂ ولایت، اڑیو دِژ خلافت، اڑیو کیٛاہ ویوٗر دیُت معرفتُک، عرفانُک، کتھ منزلس پٮ۪ٹھ کیٛاہ پِلنووکھ تہِ زانن تِمے۔ امہِ پتہٕ گٔے تِم سیر کران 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 وٲتۍ سرندیٖپ۔ کوٚت وٲتۍ؟ کوٚت؟ سرندیٖپ چھُ آمُت تراونہٕ چون تہٕ میون بابا حضرت آدم علیہ الصلوۃ والسلام أکِس پہاڑ چوٹی پٮ۪ٹھ۔ توٚت کھسُن اوس واریاہ مُشکِل، دشوار، انتہٲیی دشوار تریٖن وتھ ٲس تِمن دۄہن۔ یِمو کٔر یہِ وتھ تہِ طے تہٕ کھٔتۍ سرندیٖپ کیٛاہ چوٹی پٮ۪ٹھ۔ اتہِ ٲسۍ ترٛٮ۪ن دۄہن، کٔژن دۄہن؟ کم؟ حضرت امیر کبیر میر سید علی ہمدانی، تِم یِمن علامہ اقبالن دوٚپ، سید السادات، سالار عجم، دست او معمار تقدیر امم۔ یِم چھِ اتٮ۪ن اُمتُک تقدیر لیکھن وٲلۍ حضرت امیر کبیر میر سید علی ہمدانی، ترٛٮ۪ن دۄہن آسان قیام پذیر۔ اور یُس یِمن سلسلہٕ اوس، سلسلہ کبرویہ، امیُک بٲنی، یس کُن یِہُنٛد سلسلہٕ اوس منسوب، یِم ٲسۍ از دُنیا کر ترام درامٕتۍ، یِم سپٕدۍ جلوٕ گر حضرت امیر کبیر نیرمٕتۍ سید علی ہمدانی رحمت اللہ علیہ۔ کیٛاہ سپدِس؟ کم؟ حضرت شیخ نجم الدین کبریٰ رحمت اللہ علیہ۔ از دنیا نیرِتھ تہِ سپدِس رہنمٲیی خٲطرٕ۔ فرموس، تۄہہِ چھو پاے، تُہۍ چھِو نہٕ یہِ وظیفے پران؟ حضرت کُس حض؟ یہِ وظیفہٕ ٲسۍزیو بناوان حرزِ جان أزکہِ پٮ۪ٹھ۔ اتھ وظیفس سۭتۍ تھٲیزیو لوے تہٕ خوے۔ یہِ کم چھُ فرماوان؟ یہِ چھُ سُہ ولی فرماوان یُس سالہا سال برونٛہہ از دُنیا چھُ درٛامُت، وصال کوٚرمُت، پردٕ کوٚرمُت، دُنیا منٛز درٛامٕتۍ، مگر یِم چھِ أمِس پٮ۪ٹھ تجلی سپدان، أمِس ملاقات خٲطرٕ یِوان، رہنمٲیی خٲطرٕ یِوان اور أمِس ملاقات دِتھ فرماوان، یہِ وظیفہٕ ٲسۍ أزکہِ پٮ۪ٹھ پران۔ اتھ وظیفس چھےٚ واریاہ اہمیت تہٕ فضیلت۔ کتھ وظیفس؟ فرموس، ژٕ ٲسۍ پران سبحان اللہ وبحمدہ، سبحان اللہ العظیم وبحمدہ۔ مےٚ چھُ باسان، تُہۍ چھِو نہٕ یہِ سحرس پران کینٛہہ۔ تیٚلہِ پٔرِو سٲری، سبحان اللہ۔ یِمو اوٚن یہِ وظیفہٕ تہٕ تھووُکھ کٔشیٖرِ منٛز بنٲیِتھ دعایہِ صبح۔ تھووُکھ نا؟ کیٛاہ تھووُکھ؟ أسۍ ییٚلہِ کُتبِ احادیثن نظر دِوان، اَتہِ چھُ لبان نبی صٲب فرماوان۔ کُس چھُ فرماوان؟ وۄنۍ کمن کُتبِ احادیثن منٛز؟ بخاریس منٛز تہِ چھُ، مسلمس منٛز تہِ۔ کیٛاہ ونوس؟ کیٛاہ ونوس تیٚلہِ؟ سُہ زور ؤنِو، کیٛاہ ونوس؟ حدیث متفق علیہ۔ نبی صٲبو فرمو، کلمتان ثقیلتان خفیفتان علی اللسان حبیبتان الی الرحمن۔ کم چھِ تِم؟ سبحان اللہ۔ ابو ہریرہ روایت کران بخاریس اندر، نبی صٲبو فرمو، یُس شخص پرٛٮ۪تھ دۄہ پرِ 100 لٹہِ، کٔژِ لٹہِ؟ کتھ منٛز؟ یُس شریف، یُس مسلمان پرٛٮ۪تھ دۄہ پرِ کٔژِ لٹہِ؟ 100 لٹہِ پرِ، تُہنٛدٮ۪ن گۄنہن چھُ یِوان کرنہٕ مغفرت لو کان زبد البحر۔ اگر تِم سمندر کِس پٔژھِس برابر تہِ آسن، تُہنٛدٮ۪ن گۄنہن چھُ کران مغفرت ذاتِ پاکہِ حضرتِ۔ کرِ نا سانٮ۪ن گۄنہن تہِ مغفرت؟ اتھ کڑِ نٮ۪بر، دپس، اغفر ذنبی یا غفار، استر عیبی، زدنی رزقی، ارحم حالی۔ پروردگارا، سانٮ۪ن گۄنہن دِ مغفرت۔ کٔژِ لٹہِ پرنس چھِ مغفرت بشارت؟ کٔژِ لٹہِ؟ مگر اسہِ دوٚپُکھ پیارسہٕ پٮ۪ٹھٕ سو کالڈ سکالرو، تِمو ہسا پھٲلٲو کٔشیٖرِ منٛز بدعات۔ ووٚنکھا؟ ووٚنکھا کِنہٕ نہ؟ کیٛاہ ووٚنُکھ؟ تِمو پھٲلے کٔشیٖرِ منٛز بدعات۔ یہ بخاری میں، مسلم میں، یہِ گوٚو گۄڈٕنیُک نُسخہٕ یُس تِمو دیُتُے ژےٚ صُبحٲے پرُن کیُتھ۔ یہِ چھا وۄنۍ بدعت کِنہٕ یہِ چھُ سُنت؟ کیٛاہ چھُ؟ تِم کیٛاہ ہٮ۪تھ آے تیٚلہِ؟ زورٕ ؤنِو، کیٛاہ ہٮ۪تھ آے؟ تِم آے رحمت ہٮ۪تھ، تِم آے مغفرت ہٮ۪تھ، نُسخہٕ دِتِکھ۔ اَسہِ کیٛاہ ووٚنُس؟ یِمن سکالرن ونو جواب۔ دوٚپُکھ، ہیو، اگر تۄہہِ أچھ آسہنو کھوجمژٕ، تیٚلہِ ؤنِو نہٕ تُہۍ صوفیانِ کرامن اہلِ بدعت۔ دوٚیِم کتھ ؤنِکھ سۭتۍ، تِم ہسا آے یور شیعت ہٮ۪تھ۔ کیٛاہ ہٮ۪تھ؟ کیٛاہ یہِ ہٮ۪تھ؟ اہلِ تشیع منٛز ٲسۍ۔ تِم ٲسۍ تشیع بناوان۔ یہِ چھُ الگ موضوع۔ بہٕ یتھ پٮ۪ٹھ کتھ کرٕ، سُہ چھُ، اسہِ ووٚنُکھ، یِمو ہسا پھٲلٲو کیٛاہ؟ کیٛاہ پھٲلٲوُکھ؟ بدعت۔ یُس ژےٚ گۄڈٕنیُک نسخہٕ دیُتہو، یہِ کتہِ چھُ؟ یہِ چھُے ژےٚ حدیثو سۭتۍ ثٲبت۔ چھا ٹھیٖک؟ وۄنۍ ییٚلہِ ژٕ امہِ برونٛٹھ پککھ، تھوڑا ریسرچ کرکھ حضرت شاہ ہمدان سٕنٛزن کتابن پٮ۪ٹھ، اگر پجمژ آسان، أسۍ ما چھِ پران؟ تۄہہِ چھا پَے أسۍ کیٛاہ چھِ؟ سیکٹیرین۔ کیٛاہ چھِ؟ أسۍ چھِ سٲری سیکٹیرین، پننِس پننِس سیکٹس کران حفاظت، پننیو پننیو تنظیمو خٲطرٕ کران کٲم، پننٮ۪ن پننٮ۪ن سیکٹن دِوان ترویج۔ أچھ کھوٗلِتھ چھِنہٕ تحقیق کران، کیازِ سانٮ۪ن دِلن اندر چھُ تعصب، سانٮ۪ن دِلن اندر چھُ حسد، سانٮ۪ن دِلن اندر چھُ کینہٕ، سانٮ۪ن دِلن اندر چھُ بغض۔ امہِ بغض بغٲر، کینہٕ بغٲر، وسعت قلبی سان آے حضرت امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ کٔشیٖرِ ہٕنٛدٮ۪ن مسلمانن۔ تِم ٲسۍ فقہ شافعی پیروکار۔ ییٚلہِ ییٚتہِ وٕچھِکھ حنفیت پھٔہلیمٕژ، فقہ شافعی کوٚرُکھ بند۔ یہِ اوس اخلاص۔ کیٛاہ اوس؟ تِمن کمِچ خدمت ٲس کرٕنۍ؟ کمِچ خدمت؟ أسۍ کمِچ خدمت کران؟ أسۍ چھِ فرقٕچ خدمت کران۔ اگر تۄہہِ بوٗزمُت آسہِ، اہل بدعات یہِ ونان، مختصر جواب، صوفیاء کرام کوٗتاہ ٲسۍ لول بران سنتن؟ یتھ کتابہِ کیٛاہ چھُ ناو؟ کیٛاہ چھُس ناو؟ ذخیرۃ۔ یہِ چھِ کتاب لیچھمٕژ حضرت شاہ ہمدان رحمت اللہ علیہ۔ اتھ کتابہِ اندر چھُ گۄڈٕنیُکُے باب۔ کٔژِم باب؟ اول باب چھُ ایمان کے احکام اور شرائط۔ ایمان کے احکام اور شرائطس اندر چھِ حضرت امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ فرماوان، ایمان کتھ چیزس چھِ ونان؟ اکھ طویل حدیث مبارکہ بیان کرنہٕ پتہٕ چھُ یِمو پنُن نچوڑ دیُتمُت، اہل ایمانن ہٕنٛز نشٲنی کیٛاہ چھِ آسان۔ یوٚتام بہٕ یہِ ژھانڈٕ، توٚتام پرو أسۍ سٲری لول سان، صلی اللہ۔ شاہِ دیٖنس مقام مدیٖنس منٛز۔ منٛز اللہ۔ ناو احمد تِمن چھُ بر افلاک۔ بمحمد عالم زمینس منٛز۔ اللہ۔ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ نازنینس چھِ سرمایہ مازاگ۔ شوٗبوٕنہِ چشمہِ نرگسیٖنس منٛز۔ اللہ۔ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ بوٗزِو، پتہٕ چھِ یِم احادیث بیان کرنہٕ پتہٕ پنُن نچوڑ کڑان ایمان کِس بابس اندر۔ تُہۍ ژھٲنٛڈِو یتھ پٮ۪ٹھ، یہِ کتٮ۪ن چھُ؟ یہِ چھُ صفحہ نمبر، مےٚ کَجے PDF file. حضرت امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ فرماوان، ایمانس چھِ ژور اصوٗل۔ کٔژ اصوٗل؟ ژور۔ توجہ تھٲیزیو، کٔژ اصوٗل؟ ژور۔ وہ یُس ایمان کٮ۪ن یِمن ژۄنوٕنی اصوٗلن کرِ انکار، فرماوان، وہ مطلقاً کافر ہے۔ اور جس نے زبان سے اقرار کیا اور دل سے تصدیق نہیں کرتا، وہ منافق ہے، اور منافق کا حال کافر سے بدتر ہے، کیونکہ اللہ تعالیٰ فرماتا ہے، "ان المنافقین فی الدرک الاسفل من النار"۔ بے شک تِم لوٗکھ یِم منافقین آسن، تِم آسن نارِ جہنم کِس ژٔکِس تل۔ فرماوان امہِ پتہٕ حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ، حدیث نبوی اس پر ناطق ہے کہ بالآخر نور ایمان، اچھا، جو زبان اور زبان سے بھی اقرار کرتا ہے مگر اعضاء سے عمل نہیں کرتا، وہ فاسق ہے۔ دپان یُس زبٲنۍ سۭتۍ اقرار کرِ ایمانُک، مگر نماز ترٛایہِ، روزٕ ترٛایہِ، ذکر و اذکار کرِ نہٕ، عمل فرائض کرِ، مانہِ نہٕ کِہیٖنۍ، سُہ ہسا چھُ تیٚلہِ فٲسق۔ کیٛاہ چھُ؟ فٲسق۔ امہِ پتہٕ فرماوان، فاسق قصور کے انداز پر دوزخ میں معذب ہوں گے، جس کا اندازہ کم از کم ایک ساعت اور زیادہ سے زیادہ 70,000 سال ہوگا۔ حدیث نبوی اس پر ناطق ہے۔ بالآخر نور ایمان کی مدد سے اس بالائے ہلاکت خیز سے نجات پائے گا۔ اور جو شخص دل کی تصدیق بھی رکھتا ہے، زبانی اقرار بھی کرتا ہے، اعضائے جسمانی سے عمل بھی کرتا ہے، مگر سنت نبوی کی متابعت میں تھوڑی غفلت کرتا ہے۔ نکتہ سنو، نکتہ تحقیق کرنے والو، نکتہ سنو۔ فرمان یُس وۄنۍ نماز تہِ پرِ، روزٕ تہِ تھایہِ، زکوٰۃ تہِ دِیہِ، حج تہِ دِیہِ، عمل تہِ کرِ، ونہِ تہِ زبٲنۍ تہِ بہٕ چھُس مسلمان، اقرار تہِ کرِ، عمل تہِ کرِ، مگر سنت نبویس منٛز آسہِ غفلت برتاوان۔ کیٛاہ آسہِ برتاوان؟ کتھ منٛز؟ سنت نبویس منٛز۔ کیٛاہ آسن برتاوان؟ غفلت۔ حضرت شاہ ہمدان فرماوان، مگر سنت نبوی کی متابعت میں تھوڑی سی غفلت کرتا ہے، وہ بدعتی ہے۔ تٔمِس کیٛاہ ونو؟ بدعتی۔ سُہ چھُ بدعتی۔ اور رسول اللہ صلی اللہ علیہ وسلم بدعتیوں کے بارے میں فرمایا، اہل البدعۃ کلاب اہل النار۔ بدعتی چھِ آسان ہمیشہِ اہل نارو منٛز۔ یہِ کُہُنٛد عقیدٕ چھُ؟ حضرت شاہ ہمدان۔ لیکھان کتھ اندر چھِ؟ ذخیرۃ الملوکس اندر۔ یہِ دِژ مےٚ اکھ مثال، اکھ کتاب چھو تۄہہِ وٕنکیٚس ییٚتٮ۪ن موجود کہِ حضرت شاہ ہمدان رحمۃ اللہ علیہ نزدیٖک کیٛاہ چھُ سنتُک مقام؟ کمیُک مقام؟ سنتُک۔ وۄنۍ یِم لوٗکھ بلا تحقیق آسن ونان صوفیانِ کرامو پھٲلٲے بدعت، تِمن چھُنہٕ تحقیق تیٚلہِ مکمل۔ تِم دِیِن نظر حضرت بایزید بسطامی اہل سکرو منٛز آسنہٕ باوجود تہِ گٔے تِم أکِس دوستِ خۄدایس سۭتۍ ملاقات کرنہٕ خٲطرٕ۔ ییٚلہِ توٚت وٲتۍ، تِم وٕچھِکھ قبلس کُن تراوان تھۄکھ۔ کوکُن تراوان؟ اتی پھِر واپس، دوٚپُکھ، یہِ ہیٚکہِ نہٕ اہل اللہ منٛز ٲسِتھ، کیازِ أمۍ ترٛوو تھۄکھ کوکُن؟ قبلس کُن۔ قبلس کُن۔ گوٚو صوفیانِ کرام، حضرت جنید بغدادی رحمۃ اللہ علیہ، اکھ مرید آو تربیت خٲطرٕ، اتہِ چھِ بِہِتھ رٮ۪تہٕ وادن خدمت کران، اور ریٚتۍ موٚنگُن اجازت، حضرت بہٕ حض نیرٕ واپس، ہتتھ ژےٚ آیوکھ ووٚنُتھ نہٕ زانٛہہ کینٛہہ۔ عرض کوٚرُن، حضرت، مےٚ ٲس خبر ییٚتہِ چھِ کشف تہٕ کرامات، مگر مےٚ وٕچھ نہٕ یتھ رٮ۪تس منٛز کِہیٖنۍ۔ فرموس، جگر، تُہۍ بِہتو پتھر، ؤنۍتو، تۄہہِ وٕچھوٕ حض بہٕ شرعس خلاف کران کینٛہہ، سنتن خلاف کران کینٛہہ، دینِ مبین کٮ۪ن احکاماتن خلاف کران کینٛہہ؟ فرموس، نہ حض کِہیٖنۍ نہٕ۔ تُہنٛز زندگی چھِ وۄتھنہٕ پٮ۪ٹھ بیہنس شۄنٛگنس تام آسان سنتو سۭتۍ بٔرِتھ۔ فرموس، اہل اللہ نِش چھِ أتھۍ ونان ولایت۔ سبحان اللہ۔ کیٛاہ چھِس ونان؟ ولایت۔ ولایت، کرامت، کشف۔ یہِ گوٚو سون ولایتُک مقام کہِ سنتن ہٕنٛز پیروی۔ سیدنا شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ، 40، 45 وُہُر چھُ عمرِ مبارکہ، نکاح چھُنہٕ کوٚرمُت کِہیٖنۍ۔ 20 ؤرین ٲسۍ نا علمِ دین پران، مگر مختصر مختصر وقت ما چھُ کِہیٖنۍ۔ اختتام کرٕ بہٕ أتھۍ یِمنٕے کلماتن سۭتۍ۔ یِم 20 ؤرین ٲسۍ پران کیٛاہ؟ علمِ دین۔ 50 ؤرین ٲسۍ غار نشین خلوتٕچ زندگی بسر کران۔ 45 ؤری سپُز عمرِ مبارکہ، وُنہِ چھُنہٕ نکاح کران، نکاحٕچ چھَنہٕ خٲہِشی۔ یِم چھِ مولا سٕنٛدِس عشقس اندر، حضوٗرن ہٕنٛدِس عشقس اندر زندگی بسر کران۔ نبی رحمتو فرمو، عبدالقادر، نکاح کرکھ نا؟ مےٚ نہ حض رغبتھٕے یا رسول اللہ۔ ہسا میون سنت چھُنہ زندٕ کرُن، ژٕ بنکھ سُہ ؤلین ہُنٛد سردار، تِم تہِ پکن پتہٕ اَمے ترایہِ، ژٕ کر تہٕ نکاح۔ اَدٕ حض یا رسول اللہ، ییٚلہِ حض تُہُنٛد نکاح، تُہُنٛد یہِ سنت چھُم زندٕ کرُن، تیٚلہِ کر نکاح۔ پتہٕ کوٚرُن نہٕ اکوے کینٛہہ، کٔژ کٔرِکھ؟ مگر سنت زٲنِتھ سنت زندٕ کرنہٕ خٲطرٕ۔ اس لیے گوٚو طویل گفتگو ہیٚکہِ اتھ پٮ۪ٹھ گٔژھِتھ کہِ ؤلین نِش تصوفس اندر کوٗتاہ چھُ سنتُک مقام۔ تہٕ یِم ولی آسن، پتہٕ عٲلم آسن، ییٚمۍ 10 وُہٕرِس پانس کوٚر کلام اللہ حفظ۔ کٔژ وُہٕرِس پانس؟ کٔژِ وُہرِس پانس؟ 10 وُہٕرۍ پانہٕ ییٚمِس اوس کلام اللہ حفظ۔ تٔمِس نِش چھُ سُنتن ہُنٛد یہِ اہتمام کہِ اگر معموٗلی لغزش گژھی سُنتن پٮ۪ٹھ، تیٚلہِ چھُکھ ژٕ کمو منٛز؟ اہلِ۔ یِموٕے حضراتن ونوا أسۍ، تُہۍ چھِو بدعت پھٲلاوان۔ تِمو دیُت اورادِ فتحیہ، اکھ کلمہٕ ہٲوتو تتھ منٛز یُس قرآن سُنت نٮ۪بر آسہِ، اکھ کلمہٕ۔ اس لیے تِمن حضراتن یِم یہِ دعویٰ چھِ کران، تِم سو کالڈ سکالرس، تِمن پزِ پننِس تحقیقس پٮ۪ٹھ نَیہِ سر رجوع کرُن کتابن کُن، پتہٕ تحقیق کرُن، أسۍ کمن حضراتن کُن چھِ یہِ کتھ منسوب کران۔ ایمانس چھُ خطرٕ۔ کتھ؟ ایمانس۔ کتھ؟ ایمانس۔ کیازِ؟ میٲنۍ نبیَن فرمو، من عادى لي وليا۔ کیا؟ من فقد آذنته بالحرب۔ ییٚمۍ میانٮ۪ن ؤلین سۭتۍ کٔر عداوت، یہِ گٔے نا عداوت؟ یہِ نہٕ تِمو ووٚنُے تی تھوٚو لٲگِتھ۔ تِمو پھٲلٲو معرفت تہٕ توحید۔ تتھ کُنُس اَسہِ ادلہِ بدل۔ یُس یِمن سۭتۍ کرِ کیٛاہ؟ عداوت۔ یِمن تھایہِ بغض، یِمن متعلق آسہِ ادلہِ بدل واز پران۔ اتہِ چھُ ایمانس منٛز خطرٕ۔ یہِ گوٚو خۄدایس سۭتۍ کرُن اعلانِ۔ کیٛاہ گوٚو کرُن؟ تتہِ زینیا کانٛہہ؟ چھا کانٛہہ نادان؟ زینیا کانٛہہ؟ اس لیے ؤلین نسبت یہِ غلط عقیدٕ پروپیگنڈا کرن والٮ۪ن پزِ رجوع کرُن، نَیہِ سر پننہِ تحقیق سنبھالُن۔ اچھا، یِہِنٛدۍ یِم رسالہٕ، یِم چھِنہٕ موجود۔ بہٕ کرٕ اَمہِ سۭتۍ اختتام۔ بہٕ گوس وُنہِ محظوظ، وقت چھُنکھ مختصر۔ قیوم صٲب ٲسۍ فرماوان، اسہِ حض کوٚر، چونکہ ناو تہِ چھُ شاہ ہمدان ٹرسٹ، ادارٕ تہِ چھُ کوٚرمُت قٲیِم أتھۍ ناوِ مبارکس پٮ۪ٹھ۔ یِہُنٛد یُس لٹریچر، سُہ چھُ مفقود، سُہ چھُنہٕ بازرس منٛز اویلیبل۔ بہٕ اوسُس قیوم صٲبس سۭتۍ کتھ کران، یِمو فرمو، اسہِ حض لٔبۍ 33 رسالہٕ یوٗ پی یونیورسٹی منٛز أکِس جایہِ۔ تِمن سۭتۍ کٔر اَسہِ کتھ، تِم دِن اَسہِ ٹرانسلیٹ کٔرِتھ اتھ یِمن رسالن، اور یِم گژھن اویلیبل اُمتِ مسلمہس تام واتن۔ اتھ ہِش کٲم کیٛاہ چھِ؟ یہِ چھُ ساروی کھۄتہٕ بوٚڑ کنٹریبیوشن یتھ مسلم معاشرس سٲنِس، ییٚمہِ ادارُک۔ بے شک، بے شک۔ وٲعظ تہٕ مقررٕے یوت نہٕ، ییٚتہِ چھِ دٲنِشور حضرات بِہِتھ، قلمکار حضرات، یِمو قلمکارو یتھ سنگِ بُنیاد چھِ ترٲومٕژ۔ بہٕ اوسُس اورٕ یِوان، نظر پیٚیَم، نذیٖر صٲبُن برادر اوس نیٚبرٕ کنہِ کھڑا۔ بہٕ گوس عجیب تعجبس اندر، اما یہِ نذیٖر صٲب کِتھ کٔنۍ ییٚتہِ؟ چشمن ووٚتھ موٚش۔ تیُتھ مخلص انسان، یِمو خدمت کٔر، نمن طٲلب علمن خٲطرٕ چھِ تِم نموٗنہٕ۔ تیُتھ اخلاص کٔرِو پٲدٕ۔ ریا و نموٗدس کُن مہ گٔژھِو، جاہ پرستی کُن مہ گٔژھِو، دُنیا پرستی کُن مہ گٔژھِو۔ تحقیق کِس دروازس تل یِیِو، اخلاق کِس دروازس تل یِیِو۔ تِتھے کٔنۍ یِتھ کٔنۍ نذیٖر صٲب اوس اخلاص کِس دروازس تل۔ بڑٕ سیوٚد سادٕ زندگی دیٖن خٲطرٕ وقف کٔرمٕژ۔ اشرف صٲب اندرٲبی، تِم پیٚیہِ یاد۔ تُہۍ أنِو نا ڈالہِ وٕنکیٚس نۄمن، تُہۍ أنِو ڈالہِ تحفہٕ تحائف۔ میون تحفہٕ تہِ گژھِ وٕنکیٚس آسُن، اگرچہ ییٚمہِ مجلس ہُنٛد سورُے فیضان واتہِ تِمن حضراتن، یِمو یہِ تگدو کٔر تتھ پُرآشوب زمانس اندر، وقتس اندر، ییٚمہِ ساتن اعتقادُک ناو ہیوٚن اوس واریاہ دشوار۔ آز چھُ اعتقادُک ناو ہیوٚن واریاہ آسان، مگر سُہ اوس پُرآشوب زمان۔ یِہنٛدٮ۪ن کارکُنن، رفقاہن آسہِ پتہ، تتھ پُرآشوب زمانس اندر ییٚتٮ۪ن ژٕ اعلیٰ حضرت سُنٛد ناو ہیٚکھ، زبان ٲس بند کرناوان۔ تِمن پُرآشوب حالاتن اندر ییٚتٮ۪ن درودِ حضور پرُن اوس واریاہ دشوار، تِمن پُرآشوب حالاتن اندر ییٚتٮ۪ن شینِ اللہ پرُن اوس واریاہ دشوار، تِمن پُرآشوب حالاتن اندر کوٚر یِمو یہِ ژونگ ییٚتٮ۪ن اجاگر روشن اور سٮ۪ٹھاہ محظوظ تہٕ مسرت سپٕز کہِ أمۍ ژٲنٛگۍ چھِ آز واریاہ ترقی کٔرمٕژ۔ یہِ چھُ آز روشن، یہِ چھُ آز روشنی دِوان، یہِ چھُ آز ترقی کُن گامزن۔ رۄبِ کائنات کٔرِن یتھ ترقی کُن دۄہ کھۄتہٕ دۄہ گامزن۔ تمام اراکین چھِ امہِ خٲطرٕ مبارک بٲدی ہٕنٛدۍ اَسہِ حقدار، اور تِم حضرات یِم قدمے سخنے درہمے یِمن سۭتۍ روزن، شاہ ہمدان سُنٛد یہِ مشن برونٛہہ پکناونس اندر، بلکہِ چھِ مےٚ تہِ پننہِ پننہِ دِلٕچ مسرت کہِ قیوم صٲبن فرمو، اسہِ حظ چھِ شاہ ہمدان سٕنٛدۍ 33 رسالہٕ منظر عامس پٮ۪ٹھ انٕنۍ ٹرانسلیٹ کٔرِتھ۔ سانٮ۪ن نوجوانن چھُنہٕ فارسیس کُن رغبتھٕے، عربیس کُن رغبتھٕے۔ یِم چھِ یا تہٕ فارسی پٲٹھۍ نتہٕ عربی پٲٹھۍ اکثر رسالہٕ۔ یِم ییٚلہِ یِن منظرس پٮ۪ٹھ اردو پٲٹھۍ، بہٕ چھُس گوشہِ گُزار سپدان یِہنٛدٮ۪ن جملہ اراکینن، بالخصوص قیوم صٲبس، کہِ مےٚ تہِ تھٲیزیو اتھ منٛز یہِ کینٛژھا کنٹریبیوشن لگہِ۔ بُجہِ ہٕنٛدِس تٔمِس سٕتھرِ کونہِ سٕنٛدۍ پٲٹھۍ پِلنٲیزیو مےٚ تہِ تمہِ ساتہٕ کتھ، تاکہِ اتھ فیض و برکتس گژھٕ بہٕ تہِ امیدوار۔ یُس تُہۍ یہِ شاہ ہمدان سُنٛد یہِ فیض و برکت بٲگرٲیِو، منظر عامس پٮ۪ٹھ أنِو، یہِ کینٛژھا امہِ کِس پبلِکیشنس اندر خرٕچ گژھِ، مےٚ تہِ تھٲیزیو اتھ منٛز شُمارس اکھ سگا اکھ، بہٕ تہِ کرٕ اتھ اندر خدمت پنٕنۍ۔ زیادٕ اگر ہٮ۪کو نہٕ کٔرِتھ، مگر بُجہِ ہُنٛد سُہ سٕتھرٕ کون اوس نا، سۄ درٛایے حضرت یوسف علیہ الصلوۃ والسلامس سُہ سٕتھرٕ کون ہٮ۪تھ۔ لُکو اوسُس کوٚتٕے گژھکھ؟ بُجہِ موجی فرمونکھ، توتہِ لگہٕ حضرت یوسف سٕنٛدٮ۪ن خریدارن منٛز پگاہ میدانِ محشرس اندر۔ اس لیے أسۍ چھِ تِہنٛدیو داغدار أنٛدرٕ، یِم چھِ خاندانِ حسینی اندر اور علامہ اشرف صاحب اندرٲبی، یُس اندرٲبی خاندان چھُ، یہِ چھُ حسینی سادات۔ گۄڈٕ وٕچھو وۄنۍ تواریخ، یِم خاندانِ سادات ییٚتہِ چھِ، منطقی ٲسِن، بیہقی ٲسِن، کرمٲنی ٲسِن، سمنٲنی ٲسِن، اندرٲبی ٲسِن، بخٲری ٲسِن، پنٕنۍ پنٕنۍ وتھ چھِ یِمن۔ أڑۍ چھِ ساداتِ حسینی، أڑۍ چھِ ساداتِ حسنی، بعض چھِ حسینی تہِ، حسنی تہِ۔ اور یِم حضرت شاہ ہمدان ٲسۍ، تِم ٲسۍ حسنی تہِ، حسینی تہِ۔ یِم اندرٲبی سادات ٲسۍ، یِمو منٛز اشرف صٲب اندرٲبی چھُ، اندرٲبی سادات، یِم چھِ حسینی ساداتو اندرٕ۔ حسینیو چھُنہٕ پنُن غٲرت زانٛہہ پتھ دیُتمُت کینٛہہ۔ یِم روٗدۍ پرٛٮ۪تھ زمانس اندر، پرٛٮ۪تھ ساتہٕ دیٖنٕچ غٲرتہٕ سان خدمت کران۔ اس لیے مےٚ ہیوٗ ناچیز تہِ سمجھِ یہِ غنیمت۔ اگر تُہۍ مےٚ اتھ منٛز یہِ کینٛژھا اتھ کنٹریبیوٹ لگہِ، بہٕ تہِ دِمہٕ کینٛہہ حصہٕ ہنا، تاکہِ اتھ فیض و برکتس گژھٕ بہٕ تہِ امیدوار۔ رۄب کٔرِنو تۄہہِ تہِ اتھ فیض و برکتس امیدوار۔ اور مےٚ چھُ یاد پٮ۪وان، تُہۍ أنِو تحفہٕ تحائف، اگرچہ ییٚمہِ مجلس ہُنٛد سورُے ثواب گژھِ تِمن۔ کمن؟ یِمو یہِ شمع چھُ کوٚرمُت روشن۔ مگر مےٚ تہِ چھِ ڈٲلۍ سوزٕنۍ، مےٚ تہِ چھُ حق بنان۔ نذیر صٲبس سۭتۍ ٲسۍ واریاہ مُخلصان دوستان تعلقات، تِم آسن حظ پیاران۔ مےٚ آو حظ مُخلص دوست یوٚتن، خبر کیٛاہ سوزِم۔ اس لیے اَسہِ چھُ پنُن طریٖقہٕ کار، اسہِ ایٖصالِ ثواب سوزُن۔ سٲری پرو لولہٕ سان ایٖصالِ ثواب۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. وإلهكم إله واحد، لا إله إلا هو الرحمن الرحيم. الله لا إله إلا هو الحي القيوم. لا، سٲری پٔرِو۔ تأخذه سنة ولا نوم، له ما في السماوات وما في الأرض. من ذا الذي يشفع عنده إلا بإذنه، يعلم ما بين أيديهم وما خلفهم ولا يحيطون بشيء من علمه إلا بما شاء. ولا يؤوده حفظهما. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق، من شر ما خلق، ومن شر غاسق إذا وقب، ومن شر النفاثات في العقد، ومن شر بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس. من شر الوسواس الخناس، الذي يوسوس في صدور الناس من الجنة والناس. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. صراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم. بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. صلى الله عليك يا رسول الله. سلام عليك يا عالمس شوٗب از جمالِ نبی۔ تازٕ جنت چھُ از وصالِ نبی۔ الله، صلى الله عليك يا رسول الله. سلام عليك يا حبيب الله. ہزارہا درود، ہزارہا سلام۔ بذات محمد عليه۔ بابا دے وردِ جان و دلم صبح و شام۔ عليك صلاة، عليك سلام. خدایا بحق بنی فاطمہ، کہ بر قول ایماں کنم خاتمہ۔ اگر دعوتم رد کنی ور قبول، من و دست دامان آل رسول۔ صلی اللہ علی سیدنا محمد وعلی آلہ وصحابہ اجمعین۔ عرش والہِ خدا، یِم اَسہِ یِم سورہ ہائے شریف پٔرۍ، یِمن ہُنٛد ثواب واتناو۔ علامہ اشرف صٲب اندرٲبی صٲب نِس روحس، بیٚیہِ واتناو نذیٖر صٲب پامپوری صٲبس۔ پروردگارا، بیٚیہِ واتناو تِمن حضراتن، یِمو یتھ ادارس خدمت چھِ کٔرمٕژ، قدمی، سخنی، درہمی، سانٮ۪ن اسلافن سان، سانٮ۪ن ارواحن سان، حٲضرن ہٕنٛدٮ۪ن ارواحن سان، ییٚمہِ مجلس کٮ۪ن جمیع ارواحن سان۔ عرش والہِ خداے، تِہنٛز قبر کر پُر نوٗر، تِہنٛز قبر کر پُر نوٗر، ترقی درجات کر عطا، تِمن کر طور عالم جان، اسہِ کٔرۍ زِ دۄشوٕے عالم جان، اسہِ تہِ ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، سکرات کٔرۍ زِ سہل تہٕ آسان، ٲخرتٕکۍ منازل کٔرۍ زِ سہل تہٕ آسان۔ عرش والہِ خداے، سٲنۍ قلب کر منور پننہِ عشقہٕ تہٕ معرفت سۭتۍ، معرفت نبی کر عطا، عرفان نبی کر عطا۔ یہِ جماعت بناو عٲرفن ہٕنٛز جماعت، عشقِ نبی والٮ۪ن ہٕنٛز جماعت۔ سٲنۍ قلب کٔرۍ زِ منور، سٲنۍ قلب کر لبریز پننہِ عشقہٕ تہٕ معرفت سۭتۍ۔ سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یِم ییٚتٮ۪ن بیمار تِمن دیٖزِ شفا، یِم ییٚتٮ۪ن دٲدۍ لد تِمن دِ دوا، یِم ییٚتٮ۪ن مرض دار تِہنٛدٮ۪ن دادٮ۪ن دوا، یِم ییٚتٮ۪ن بیکار تِمن دِ کار، یِم ییٚتٮ۪ن بے روزگار تِمن دِ روزگار، بے روزگارن سببِ روزگار۔ ژٕ چھُکھ مسبب الاسباب۔ پننہِ رحمتٕکۍ دروازٕ کھول، فضلٕکۍ دروازٕ کھول، عنایتٕکۍ دروازٕ کھول، رحمتٕکۍ دروازٕ کھول، رحمتٕکۍ دروازٕ کھول، فضلٕکۍ دروازٕ کھول۔ مُلکِ کشمیٖرس مہربان، عالمِ اسلامس مہربان، عالمِ اسلام کرُن بیدار۔ عالم اسلامس دِ قیادت، عالم اسلامس دِ مخلص قائد، عالم اسلامس دِ مخلص قائد، مخلصانہ قیادت کر عطا۔ عرب و عجم مسلمان بیدار، عرب و عجم مسلمانن اتحاد، عرب و عجم مسلمانن اتحاد۔ یتھ جماعتس گٔژھۍ زِ مہربان، یتھ جماعتس پوشوٕنۍ یٲری، یہِ جماعت کرُن آباد۔ یِمن طٲلب علمن گٔژھۍ زِ مہربان، یِمن کر تقوی عطا، پرہیزگٲری کرُکھ عطا، علم نافع کرُکھ عطا، پنٕنۍ برکت کرُکھ عطا۔ کٲنٛسہِ تھٲیزٮ۪کھ نہٕ محتاج، پننیو ڈیرو کٔرزٮ۪کھ سیر، پننیو خزانو کٔرزٮ۪کھ عطا، پننیو خزانو کٔرزٮ۪کھ آباد۔ یا الہی رحم فرما مصطفیٰ، یا رسول اللہ، کرم کیجیے خدا کے واسطے۔ مشکل حل کر شہ مشکل کشا کے واسطے۔ کربلا رد شہید کربلا کے واسطے۔ قادری ہاں۔ قادری رکھ قادریوں میں اٹھا۔ شیخ عبدالقادر قدرت نما کے واسطے۔ یا الہی بخش مارا عافیت از ہر بلا، دور دار از خلق و عالم ظلم و قحط و ہم وبا۔ عیبدار است، نابکار است، کُنہِ تہِ کارٕ چھم نہٕ۔ عیب سٲری غٲب کٔرتم چھُکھ ژٕ ستار العیوب۔ یا الہی بخش مارا عافیت از ہر بلا، دور دار از خلق و عالم ظلم و قحط و ہم وبا۔ عیبدار است، نابکار است، چھم نہٕ کارس کُنہِ تہِ شوٗب۔ عیب سٲری غٲب کٔرتم چھُکھ ژٕ ستار العیوب۔ عیب سٲری غٲب کٔرتم چھُکھ ژٕ ستار العیوب۔ بحق۔ الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. السلام عليكم.